السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أزیُک وقت کوٗتاہ بدلیو دوستو، أزکِس وقتس منٛز کۭژاہ گٔے بُرٲیی آز عام دوستو۔ کیازِ کہِ یِم کَتھٕ چھِ اَمہِ موٗجوٗب دوستو، یُس أزیُک واقعہ چھُ پیش آمُت أکِس معصوٗم بچس دوستو، أکۍ ٹیٖچرن کیٛاہ چھُ کوٚرمُت أکِس سٹوٗڈنٹس دوستو، تٔمۍ کوٗتاہ چھُ تٔمِس لویمُت دوستو، تَمہِ پتہٕ لایَن پتہٕ تٔمِس سۭتۍ کیٛاہ چھُ سپدان دوستو، سُہ وٕچھتو یَتھ ویٖڈیو کلِپہِ منٛز پانے دوستو۔ اَتھ ویٖڈیو کلِپہِ منٛز لگہِ تۄہہِ سورُے کینٛہہ سمجھ، کیٛاہ چھُ تٔمِس سپدان دوستو، تٔمِس معصوٗم بچہِ، تٔمِس سٹوٗڈنٹس دوستو۔ تۄہہِ تہِ کرو سُہ ویٖڈیو کلِپ پلے دوستو۔ ویٖڈیو کلِپ پلے کرنہٕ برونٛہہ چھُ اکھ لۄکُٹ کرُن دوستو، تُہۍ چھِو سُہ ویٖڈیو کنٹِنیو بیٚیہِ فُل۔ تۄہہِ چھُ گژھان مگر سبسکرایب مٔشتٕے، اس لیے دبٲیِو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو تۄہہِ گۄڈٕ ویٖڈیو کلِپ پلے، اَمہِ پتہٕ کرو مزٕ آباد منٛز کتھ أسۍ۔ السلام علیکم۔ یہِ ؤنۍ تَو حظ مےٚ، اگر یِمن بچن اوس فیٖس بقایا تٔمِس مُبارکس تہٕ بیٚیہِ أمۍ سٕنٛزِ بیٚنہِ، مگر پتہٕ اوس حظ یِمن راتھ یہِ ہسا یہِ مہربادٕ سٕنٛدۍ پٲٹھۍ لایُن، یِمن کیٛاہ چھُ کوٚرمُت یہِ؟ ژٕ کُس حظ چھُکھ؟ بہٕ حظ چھُس حٲج صٲب عبدالاحد، یُس ییٚتٮ۪تھ چھُ ہمساے بسان۔ اَدٕ یِمَن کٔمۍ لوے؟ ژےٚ حظ پانہٕ، کٔمۍ کُس لایق؟ ژےٚ پانہٕ لویتُکھ۔ فیٖس چھُ بقایا۔ بیٚیہِ چھِ وۄتھان بِہِتھ کَرو، یِمَن چھُ آز تک ہفتہٕ گوٚمُت، یِمَن چھُنہٕ بَنان تھوٚد وۄتھُن۔ اورٕ تہِ وَنان، اَسہِ چھِ زنٛگَن دود، مُبارک تہِ وَنان ہُتہِ۔ أسۍ لٔگۍ پانہٕ یَتھ سۭتۍ، یِم چھِ ٲسۍ مےٚ گَرِ وَنان ییٚتہِ، مگر اَسہِ ما چھِ پَتہ یہِ۔ مگر راتھ ییٚلہِ اَسہِ وٕچھ یِمَن حسبِ حال، ژےٚ چھِ یِمَن پانہٕ لویمُت راتھ۔ ژٕ کِتھ کٔنۍ کَتھ کَران یہِ؟ ژےٚ چھُنا تٔمیٖز آمُت؟ تٔمیٖز حظ چھُ، مگر بدتمیٖزی ہیٚچھنٲوٕس بہٕ ژےٚ۔ او، ژےٚ چھُے نا دٮ۪ماغ، ژٕ کیٛاہ سا اے، دٮ۪ماغ حظ چھُم، اَدٕ کیٛاہ، اَتھ چھُس بہٕ چانہِ دٮ۪ماغ کَتھ کَران، دٮ۪ماغ گوٚژھُم نا آسُن۔ ژےٚ چھُے نا دٮ۪ماغ، آ؟ ژٕ کَس سۭتۍ کَتھ کَران؟ بہٕ حظ چھُس کَران شہباز سۭتۍ کَتھ۔ پُے چھُکھا، اے، پُے چھُکھا؟ آ، پُے چھُس، آ۔ ژٕ کَس سۭتۍ چھُکھ، ژےٚ چھُے نا پَتہ ژٕ کَس سۭتۍ چھُکھ کَتھ کَران؟ اے، بہٕ حظ چھُس پَتہ کَران، بہٕ چھُس شہباز سۭتۍ کَتھ کَران، اَدٕ کَس سۭتۍ کَرٕ؟ یِمَن شُرٮ۪ن کیٛاہ چھُ کوٚرمُت راتھ؟ فیٖس اوس یِمَن بقایا، تِم ٲسۍ واپَس کَڑٕنۍ، مگر ماران ما ٲسۍ؟ ہے، مار نا کٲنٛسہِ، ہے، ٹاس ٹاس ٲسۍ ترٛاوان سارنٕے نا۔ ٹاس ٹاس ترٛاوان سارنٕے، یہِ چھا پَتہٕ اگر تِمَن فیٖس اوس بقایا، تِم ٲسۍ کَران کٲم، واپَس ٲسۍ کَڑٕنۍ۔ اَسہِ چھُنہٕ اَکُے بَچہٕ۔ ہاں، کیٛاہ کَرٕ؟ وۄنۍ مےٚ اوٗرۍ باخُدا۔ اَدٕ یوٗرۍ یِتھ وَلہٕ یہِ، پَکھ۔ بد وقت اِنسانا۔ بد وقت یہِ، کیٛاہ انوارُک داد چھُکھا ژٕ؟ بیٚیہِ چھُکھ دَپان ژٕ بہٕ کَرَے، بہٕ یِمَے اوٗرۍ، بہٕ کَرَے کیٛاہ، یوٗرۍ یہِ، وَلہٕ یہِ، پَکھ یوٗر۔ مطلب بد وقت۔ پُج۔ پُج، اَدٕ پُج، اَدٕ کیٛاہ چھُ؟ اَدٕ چھُ چٲنۍ پٲٹھۍ مارٕ واتُن۔ ژےٚ کیٛاہ پُج ٹینٛڈا چھِ؟ اَدٕ چھُ چٲنۍ پٲٹھۍ مارٕ واتُن۔ مارٕ واتُن ما چھُس چٲنۍ پٲٹھۍ؟ اُلہٕ کا پٹھا، بیٚیہِ چھِ وَنان اُلہٕ کا پٹھا۔ ژٕ کَمیُک ہیڈ ماسٹر چھُکھ؟ ژٕ کَمیُک پرنسپل چھُکھ؟ بدتمیٖز، بے شرم اِنسان۔ بے شرم۔ بد وقت اِنسان۔ تمیٖزی چھِنہٕ کَتھ کَران، کَتھ چھُ کَتھ کَران، اَکھ چھُ پَتہٕ۔ ہے، ژےٚ چھُے نہٕ حظ تمیٖز کَتھ کَرنَس؟ ہے، تۄہہِ حظ چھُو پرنسپل، ژےٚ چھُے نہٕ حظ تمیٖز کَتھ کَرنَس؟ ہے، بوز کیٛاہ چھِ ہے، بہٕ حظ کَرے ژےٚ یہِ، مےٚ چھِ یہِ رِکارڈِنٛگ، بہٕ کَرے ژےٚ وایرل یہِ۔ تھاو حظ نظر ژٕ وۄنۍ۔ ژٕ کیٛاہ وایرل؟ ہے، ژٕ تھاو حظ نظر، بہٕ کَرے وایرل ژےٚ کِنہٕ نہ؟ ژےٚ کَرناوَے بہٕ یہِ سکوٗلے کَرناوَے بنٛد۔ یہ کوئی طریقہ ہے؟ ژےٚ چھے نہ حظ پَے کینٛہہ، ژٕ کِتھ پٲٹھۍ چھُکھ کَتھ کَران؟ تان چھا سکوٗل پرنسپل چھُ آسان۔ اگر یِمن فیٖس چھُ بقایا، یِمن چھِ سیوٚد کَڑٕنۍ واپس۔ ہے، یِمن ہسا کوٚرُے نہٕ کٲنٛسہِ کینٛہہ۔ ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ، ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ۔ ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ، اَسہِ لٔج یہِ آز پَتہ، اَسہِ لٔج یہِ آز پَتہ، مگر یِم چھِ ٲسمٕتۍ گَرِ وَنان۔ اَسہِ لٔج آز پَتہ، یِم چھِ ٲسمٕتۍ راتھ، یِم چھِنہٕ اَسہِ پَتھر بِہِتھ تہِ بیٚہوان کِہیٖنۍ۔ بیٚیہِ چھُ اوترٕ تہِ کَران مےٚ وۄتھر بِہِتھ کَرُن، ژےٚ طریٖقہٕ چھِنہٕ پَتہ کَتھ کَرُن، تَوَے چھِ اَتھ سکوٗلُک پرنسپل ژٕ۔ ہے، بہٕ نہ حظ چھُس نہٕ بَلاے، ژٕ تھاو نظر، ژٕ وٕچھ ژےٚ کَرے بہٕ یہِ وایرل کِنہٕ نہ۔ اگر ژےٚ فیٖس ٲسی بقایا، مگر ژےٚ پَزی یِمَن یِتھ پٲٹھۍ لایُن۔ ژٕ تھاو، ژٕ وٕچھ حظ، ژےٚ کَرے بہٕ یہِ وایرل کِنہٕ نہ۔ ژٕ وٕچھ چون یہِ آڈیو کَرنَس بہٕ۔ شہباز صٲب چھُ، ژٕ وٕچھ حظ، ژےٚ کَرے بہٕ وایرل کِنہٕ نہ۔ ہے، ژٕ تھاو حظ نظر، ژٕ تھاو حظ نظر، ہے، ژٕ تھاو حظ نظر، ژٕ وٕچھ ژےٚ کَرے بہٕ یہِ وایرل کِنہٕ نہ۔ اہن حظ، آ، ژٕ وٕچھ حظ، ژٕ وٕچھ حظ۔ چلو دوستو، تۄہہِ وٕچھِو ویٖڈیو کلِپ سٲرٕے، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ اَتھ ویٖڈیو منٛز سمجھ دوستو۔ دوستو، اگر بدل کانٛہہ اپڈیٹ اَتھ ویٖڈیو کِس بارَس منٛز، سُہ کَرے ییٚتھۍ چَنلَس اپلوڈ دوستو۔ تُہۍ تھٲیِو سٲنۍ چَنل سبسکرایب کٔرِتھ دوستو۔ مِلو بدل کُنہِ ویٖڈیوَس منٛز، تِژھ کٲلۍ اِجازت، السلام علیکم۔